السلام علیکم رٲتی، چھکھے ٹھیٖک، چھکھے اصل پٲٹھۍ؟ سلام راجو، چھکھے ٹھیٖک، چھکھے اصل پٲٹھۍ؟ ژٕ کِتھ کٲٹھی لٔجمٕژ آز یوکُن؟ ہے کیٛاہ ونے رٲتی، پیوٚمے آز یُکُن یُن۔ اہنہِ اصلے کوٚرُتھ، توتہِ خٲرے اوسوے۔ اہنہِ کیٛاہ ونے رٲتی، مےٚ وٕچھ راتھ تتھ فیس بُکس پٮ۪ٹھ کٲشِر کوٗر چھِ ژٔجمٕژ بہرِس سۭتۍ۔ ہتے اہنہِ کیٛاہ ہے چھکھ ونان، ژٕ مے چھکھ ڈیجمٕژ۔ ہتے تٔمۍ حض چھُے تٔمِس سۭتۍ خانٛدر تہِ کوٚرمُت، ییٚمِس مٲلِس ماجہِ ہٕنٛدِس عزتُک نہ چھُنہٕ سوٗنٛچمُت کِہیٖنۍ۔ ہتے وٕچھ تٲے، کٕمے کٕمے کار لٲگِکھ وۄنۍ کرٕنۍ، سانہِ وقتہٕ نَے ٲس لگے ییٖژ ترٛٹھ۔ اہنہِ لگے سانہِ وقتہٕ اوس شرم تہٕ حیا، مگر یِمن نَے چھُ أزکٮ۪ن کِہیٖنۍ۔ ہتے لگے خطا نَے چھُے تٔمسٕے یوت، خطا ہے چھُے تٔمۍ سٕنٛدِس مٲلِس ماجہِ تہِ۔ دپان سۄ ٲس تِمو کیٛاہ تام ڈگری کرنٲومٕژ۔ اگرے اسلٲمی تعلیٖم پرنٲومٕژ آسہِ ہا، یہِ ما کرِ ہا سۄ؟ اہنہِ راجو وٕچھ، سُہ مول موج تھووُن نہٕ کٲنٛسہِ بُتھ دِنس لایق۔ اہنہِ ہنتہٕ منگے نہ چھِ اَسہِ کٲشرٮ۪ن آسان کالہٕ اکھ پریشٲنی، صُبحس بیٛاکھ پریشٲنی۔ ییٚلہِ لٲگۍ یِتھی یِتھی کار کرٕنۍ، ادٕ کیٛاہ گژھِ اَسہِ کٲشرٮ۪ن؟ اہنہِ لگے سون وقت اوس، شرم اوس، حیا اوس، مگر یُتھ قہر نَے اوس مےٚ تہِ وٕچھمُت آز تام زانٛہہ۔ وٕچھ تھٲے لگے رٲتے، سانہِ وقتہٕ اوس کمٕے غمٕے نَے اوس، مگر ییٖژ بے حیٲیی تہِ نَے ٲس کینٛہہ۔ اہنہِ لگے راجو، بہٕ چھَس وۄنۍ دَپان وۄنۍ کِتھ کٔنۍ سُدرِ یہِ سون یہِ سماج۔ تُہۍ وٕچھ تھٲے رٲتے، اَسہِ چھِ یِمن بٔڑۍ بٔڑۍ تِم فون تھٲومٕتۍ، یِم حض چھِ سٲرٕے یہِ بے حیٲیی تٔتھۍ پٮ۪ٹھ ہیٚچھان۔ اَسہِ ہے پَزِ گرِ پننٮ۪ن پننٮ۪ن شُرٮ۪ن خیال تھاوُن۔ اہنہِ لگے چٲنۍ کتھ تہِ چھِ پوٚز، یِمن پزِ مالٮ۪ن ماجٮ۪ن پننٮ۪ن شُرٮ۪ن خیال تھاوُن۔ اہنہِ وٕچھ تھٲے لگے، مےٚ نَے پرٛژھُے نہٕ ژےٚ چایہِ دامس تہِ، بیٚہے پتھر، گۄڈے چمو چاے۔ تٔے ناے ناے رٲتے لگے، بہٕ ناے چمہٕ چاے، بہٕ آسے یی ونہِ یِمن شُرٮ۪ن ٲسۍزیو خیال تھاوان۔ اہنہِ لگے وَلے کینٛہہ نَے چھُ پرواے، خۄدا ہے کرِ سہلٕے، دوٚپے مے چےٚ چاے۔ تٔے ناے ناے لگے، مےٚ گوٚو ژیر، بہٕ نیرے۔ اچھا نہِ نیر تہِ رۄبس حوالہٕ لگے، نیر تورے نیٖزِ سلام۔